السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے بچو، اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک، اَصٕل پٲٹھۍ۔ سون یُس زَن کہِ سبق چھُ، اَمیُک ناو چھُ وُلر۔ راتھ پَریو اَسہِ پیج نمبر 58 تہٕ 59۔ تہٕ لاسٹَس پٮ۪ٹھ وٕچھاو أسۍ کہِ اَتھ وُلرَس منٛز چھُ اَکھ ناگ اَکھ بوٚڑ، یَتھ زَن کہِ بَڈٕ ناگ چھِ وَنان۔ تہٕ دَپان یُس زَن کہِ بَڈٕ ناگ چھُ، اَتھ چھِ مٔنٛزۍ مٔنٛزۍ تِتھۍ خطرناک آبہٕ لَمبَکھ نیران زِ اوٚڑ کِلوٗمیٖٹر دوٗرِ پٮ۪ٹھ چھِ ناوٕ پھاٹناوان یہِ۔ تہٕ اَمہِ برٛونٛہہ چھُ وۄنۍ یِم لیکھان زِ بَڈٕ ناگ علاوٕ چھِ وۄلرٕ کِس آبَس وٮ۪تھ، یعنی دٔریاے جہلم تہِ بٔرژَر کران۔ یُس زَن کہِ اَمیُک آب چھُ وۄلرُک، تَتھ چھُ بٔرژَر کران دٔریاے جہلم تہِ۔ وٮ۪تھ چھِ اَتھ سَرَس سۭتۍ سۄنہٕ وارِ ہٕنٛدِ بانہٕ ییٖر گامہٕ نِش رَلان۔ سۄنہٕ وار چھُ اَکھ گام اَکھ، تَتھ چھُ ناو بانہٕ ییٖر۔ تٔتھۍ گامَس نِش چھِ دٔریاے جہلم وۄلرَس سۭتۍ رَلان۔ بانہٕ ییٖر پٮ۪ٹھٕ چھِ اَتھ درجن واد نالہٕ بَنان۔ اَتہِ پٮ۪ٹھ چھُ اَتھ گژھان واریاہ نالہٕ بٔنِتھ، یِمَن ییٖر چھُ وَنان۔ یِمَن ییٖرَن چھِ بیوٚن بیوٚن ناو، پَتہٕ چھِ یِمَن الگ الگ ناو آمٕتۍ کرنہٕ۔ ویٚتھِ علاوٕ چھِ اَتھ واریاہ پہٲڑی نالہٕ تہِ بٔرژَر کران، تہٕ دٔریاے جہلم علاوٕ چھِ کینٛہہ پہٲڑی نالہٕ تہِ، یِمو سۭتۍ زَن کہِ آب چھُ بٔرِتھ یِوان، اَمہِ کِس آبَس منٛز چھُ ہُرٮ۪ر گژھان۔ یِمَن نالَن منٛز چھِ بنٛڈٕپورِ اَندٕ مدھوٗمتی نالہٕ تہٕ أرِن نالہٕ۔ یُس زَن کہِ بنٛڈٕپوٗر چھُ، اَمہِ سایڈٕ چھِ اَتھ منٛز اَکھ نالہٕ، تَتھ چھُ ناو مدھوٗمتی، بیٚیِس چھُ ناو أرِن۔ سوپرٕ اَندٕ نِنٛگلہِ نالہٕ تہٕ ہٲنز ویٖر نالہٕ قٲبلِ ذِکِر۔ یُس زَن کہِ سوپور چھُ، تَمہِ سایڈٕ چھُ اَکھ، تَتھ چھِ وَنان نِنٛگلہِ نالہٕ تہٕ بیٚیِس چھِ وَنان ہٲنز ویٖر نالہٕ۔ یِمو نالو سۭتۍ تہِ چھُ اَتھ یعنی کہِ بٔرژَر گژھان۔ یِمو علاوٕ تہِ چھِ سونٛتھ کالہِ اَتھ سۭتۍ واریاہ نالہٕ رَلان، مگر یِہٕنٛز تہہ چھےٚ ہردَس منٛز ختم گژھان۔ یِم زَن کہِ یِم نالہٕ چھِ اَمہِ علاوٕ، یِمو علاوٕ تہِ چھِ کینٛہہ باقٕے نالہٕ تہِ اَتھ سۭتۍ رَلان، مگر تِہُنٛد یُس زَن کہِ آب چھُ، سُہ چھُ پَتہٕ ہردَس منٛز کَم گژھان۔ تِمَن چھُنہٕ تیوٗت پَتہٕ ہردَس منٛز آب روزان کینٛہہ۔ ہردٕ پَتہٕ چھِ وۄلرَس بَڈٕ ناگ تہٕ ویٚتھِ سۭتۍ زُو زٮ۪د آسان۔ تہٕ ہردَس منٛز چھُ اکثر نالہٕ خۄشٕک گژھان۔ تہٕ پَتہٕ چھُ اَتھ وۄلرَس یُس زَن کہِ آب چھُ روزان اَتھ، یُس زَن کہِ اَتھ، سُہ چھُ روزان اکثر اَتھ اَکھ اَمہِ بَڈٕ ناگ سۭتۍ تہٕ بیٚیہِ چھُس روزان دٔریاے جہلمہٕ سۭتۍ۔ بَڈٕ ناگَس ہنا دوٗر پَہن مشرق پاسہٕ چھُ زین العابدیٖن بڈشاہ صٲبُن اکھ زُو تعمیٖر کرنومُت۔ یُس زَن کہِ بَڈٕ ناگ چھُ، دَپان اَتھ دوٗر پَہن چھُ مشرق پاس، ایٖسٹ سایڈٕ، زین العابدیٖن بڈشاہ صٲبَن اکھ زُو، یعنی کہِ اکھ چِڑیا گھر اکھ تعمیٖر کرنومُت۔ اَتھ چھِ زٲنہٕ لانٛکھ وَنان، ناو چھُ زٲنہٕ لانٛکھ۔ دَپان زٲنہٕ لانٛکھ چھےٚ بَجَن بَجَن ناوَن منٛز کَنہِ تہٕ میٚژ بٔرِتھ تِم آبَس منٛز بۄڑنٲوِتھ تیار کرنہٕ آمٕژ۔ یۄس زَن کہِ یہِ زٲنہٕ لانٛکھ چھِ، یہِ چھِ آمٕژ تیار کرنہٕ کِتھ کٔنۍ کہِ بَجَن بَجَن ناوَن منٛز چھِ کَنہِ تہٕ میٚژ آمٕژ بَرنہٕ، پَتہٕ چھِ آمٕژ یِم آبَس منٛز بۄڑناونہٕ تہٕ اَمہِ سۭتۍ چھِ آمٕژ یہِ زٲنہٕ لانٛکھ تیار کرنہٕ۔ زٲنہٕ لانٛکہِ پٮ۪ٹھ اوس بڈشاہ صٲبَن اکھ محل تعمیٖر کرنومُت۔ اَمہِ علاوٕ چھِ اَتہِ اکھ مسجد تہٕ اکھ مندر تہِ بناونہٕ آمُت۔ تہٕ اَتہِ چھُ اَمہِ علاوٕ دَپان یُس زَن کہِ یہِ زٲنہٕ لانٛکھ چھُ، اَتھ پٮ۪ٹھ اوس اکھ محل اکھ تہِ آمُت تعمیٖر کرناونہٕ۔ تَمہِ علاوٕ چھُ اَتہِ اکھ مسجد تہِ، اکھ مندر تہِ۔ یِمن دۄشوٕنی تعمیٖرن ہٕنٛدۍ آثار چھِ از تہِ اَتھ لانٛکہِ پٮ۪ٹھ نظرِ گژھان۔ تہٕ یِم زَن کہِ یِم دۄنوَے تعمیٖر چھِ تہٕ یِہُنٛد یِم زَن کہِ نِشان چھِ، تِم چھِ از تہِ یِوان اَتہِ نظرِ۔ یہِ خوٗبصوٗرت زُو چھُ وۄنۍ خستہٕ حال۔ بخشی غلام محمد سٕنٛدِس دورِ حکوٗمتس منٛز آو لانٛکہِ أنٛدۍ أنٛدۍ کنہِ دیوار کھالنہٕ تہٕ ژۄشوَیو پاسو آس دِوٕرۍ کنٮ۪ن ہٕنٛدۍ یاربل تعمیٖر کرنہٕ تہٕ بس۔ دَپان یُس زَن کہِ زُو چھُ، یہِ چھُنہٕ وۄنۍ پنٛنِس تَتھ صحیح حالتَس پٮ۪ٹھ قٲیِم کینٛہہ، بلکہِ چھُ یہِ خستہٕ حال گوٚمُت۔ تہٕ اَتھ چھُ آمُت بخشی غلام محمد سٕنٛدِس دورِ حکوٗمتَس منٛز أنٛدۍ أنٛدۍ کَنٮ۪ن ہُنٛد دیوار بَناونہٕ۔ ژۄشوَے اَنٛدو چھُس بیٚیہِ یِم زَن کہِ دِوٕرۍ کَنہِ چھِ، تِہُنٛد یاربل آمُت تعمیٖر کرنہٕ۔ وۄلرَس أنٛدۍ أنٛدۍ چھِ سٮ۪ٹھاہ بٔڑۍ گاسہٕ مٲدان، یِمَن منٛز أنٛدۍ پٔکۍ علاقو علاوٕ سرینگرٕ کٮ۪ن اکثر گورٮ۪ن ہٕنٛدۍ چاروٲے پَلان چھِ۔ یُس زَن کہِ وۄلُر چھُ، دَپان اَتھ أنٛدۍ أنٛدۍ چھِ کینٛہہ بٔڑۍ بٔڑۍ گاسہٕ مٲدان تہِ، گاسہٕ چراے تہِ، تہٕ تِمَن منٛز چھِ شہرٕ کٮ۪ن اکثر زَن کہِ گُپن رَچھَن وٲلۍ چھِ، تِہِنٛدۍ چھِ اَتہِ چاروٲے پَلان۔ تِہِنٛدۍ گُپَن چھِ اَتہِ گاسہٕ کھٮ۪وان، تِم چھِ پانہٕ اَتہِ رَچھان۔ رکھس اینڈ فارمز محکمہٕ چھُ یِمَن گورٮ۪ن نِش اکھ فیٖس وصوٗل کران، یَتھ گاسہٕ چراے وَنان چھِ۔ گٲرۍ چھِ وۄلرٕچ اکھ اہم وۄپد، یُس زَن کہِ وۄلُر چھُ، اَمِچ اکھ اہم یُس زَن کہِ وۄپد چھِ، سۄ چھِ گٲرۍ، یِمَن أسۍ گٲرۍ گُلۍ چھِ وَنان۔ وۄلرَس أنٛدۍ پٔکۍ بسن والٮ۪ن اکثر لوٗکن چھِ گرنٕے پٮ۪ٹھ اوزکہٕ چلان۔ تہٕ اَتہِ چھِ واریاہ تِم لُکھ اَتھ أنٛدۍ پٔکۍ بسان، یِم زَن کہِ پَنُن روزگار چھِ یِمنٕے گٲرۍ گُلٮ۪ن پٮ۪ٹھ پَکناوان۔ گٲرۍ چھِ کٔنٛڈۍ ہٮ۪تھ تہِ کٕننہٕ یِوان تہٕ پھٕٹرٲوِتھ تہِ۔ کینٛہہ لُکھ چھِ کٕنان گٲرۍ کٔنٛڈۍ ہٮ۪تھ، کینٛہہ چھِ کٕنان سُہ دٮ۪ل تِمَن تُلِتھ، پَتہٕ تِم کٕنان سُہ الگ أنٛدرِم سُہ گوٗج۔ پھٕٹرٲوِتھ گارٮ۪ن ہٕنٛدِس پھَلَس چھُ ژوٚر مُل یِوان۔ یُس زَن کہِ پھٕٹرٲوِتھ یِم زَن کہِ گٲرۍ گُلۍ کٕننہٕ چھِ یِوان، یِم گوجٲوِتھ یِم کٕننہٕ چھِ یِوان، تَتھ چھُ یِوان ژوٚر مُل، یعنی کہِ تَتھ چھُ اَصٕل قۭمَتھ یِوان۔ گٲرۍ چھِ کٔشیٖرِ نٮ۪برٕ تہِ سوزنہٕ یِوان۔ یِم گٲرۍ چھِ، یِم چھِ کٔشیٖرِ نٮ۪بر تہِ چھِ یِم کٕننہٕ یِوان۔ گٲرۍ کماے کرن والٮ۪ن چھِ محکمے محلہِ سنگارس کُن رۄپیہِ بٔرِتھ باضٲبطہٕ لاسن کڑٕنۍ پٮ۪وان۔ یِمن چھِ پٮ۪وان اَمہِ خٲطرٕ لاسن بناوٕنۍ۔ نیٖلٮ۪ن گارٮ۪ن یعنی نِلس گارٮ۪ن ہٕنٛزِ لاسنہِ چھُ کمٕے رقم برُن پٮ۪وان، ییٚلہِ زن کمایہِ گارٮ۪ن ہٕنٛزِ لاسنہِ زیادٕ پونٛسہٕ برٕنۍ چھِ پٮ۪وان۔ اَتھ چھِ زٕ قٕسٕم لاسن پٮ۪وان، أکِس چھِ وَنان نِلَس گارٮ۪ن ہٕنٛز لاسن تہٕ بیٚیِس چھِ وَنان کمایہِ گارٮ۪ن ہٕنٛز لاسن۔ تہٕ یُس زَن کہِ نِلَس گارٮ۪ن ہٕنٛز لاسن، تَتھ چھِ کَم پونٛسہٕ لَگان تہٕ کمایہِ گارٮ۪ن ہٕنٛز لاسن چھِ لَگان زیادٕ پونٛسہٕ۔ یِتھ پٲٹھۍ چھِ محکمے محلہِ سِنگارَس کٲفی آمدٔنی یِوان۔ یُس زَن کہِ یہِ محکمہٕ چھُ محلہِ سِنگارَس، اَتھ چھِ اَمہِ سۭتۍ اَکھ آمدٔنی، اِنکَم یِوان۔ وۄلرٕچ گاڈٕ چھِ سٲرسٕے کٔشیٖرِ منٛز مشہوٗر۔ وۄزٕلۍ چٲنٛٹۍ کٔرِتھ ہنا کرٛہنہِ رنٛگہٕ یِم گاڈٕ چھےٚ سٮ۪ٹھاہ مَزٕدار آسان۔ اَمہِ علاوٕ چھِ وۄلرٕچ گاڈٕ تہِ سٮ۪ٹھاہ مشہوٗر۔ اَتہِ چھُ اَکھ گاڈٕ ہُنٛد قٕسٕم، یِمَن زَن کہِ وۄزٕلۍ چٲنٛٹۍ چھِ آسان، یِم چھِ آسان کرٛہنِچ گاڈٕ تہٕ وۄنۍ یِم چھِ سٮ۪ٹھاہ مَزٕدار آسان۔ وۄلرَس أنٛدۍ أنٛدۍ وۄلرَس أنٛدۍ أنٛدۍ ناوَن تہٕ لۄکچن لۄکچن لَرٮ۪ن منٛز بسن وٲلۍ گاڈٕ ہٲنز چھِ اکھ الگ محکمہٕ، یَتھ محکمے فِشریٖز وَنان چھِ۔ یُس زَن کہِ وۄلُر چھُ، اَتھ أنٛدۍ أنٛدۍ یِم زَن کہِ ناوَن منٛز یا لۄکچن لۄکچن تِمن جاین منٛز بسن وٲلۍ گاڈٕ ہٲنز چھِ، تِم چھِ اکھ الگ اکھ محکمہٕ اکھ، تِمن چھِ وَنان محکمے فِشریٖز۔ وۄلرَس أنٛدۍ أنٛدۍ ناوَن تہٕ لۄکچن لۄکچن لَرٮ۪ن منٛز بسن وٲلۍ گاڈٕ ہٲنز چھِ أتھۍ کارَس پٮ۪ٹھ پَنُن گُزارٕ کران۔ یِم زَن کہِ وۄلرَس أنٛدۍ أنٛدۍ تِمن ناوَن منٛز، لۄکچن لۄکچن تِمن جاین منٛز لُکھ بسان چھِ، تِم چھِ أتھۍ کارَس پٮ۪ٹھ پَنُن رِزق پَکناوان۔ گاڈٕ رَٹنہٕ خٲطرٕ لاسنہٕ دِنہٕ تہٕ پونٛسہٕ وُگراونہٕ خٲطرٕ چھُ سرکارُک اکھ الگ محکمہٕ، یَتھ محکمہٕ فِشریٖز وَنان چھِ۔ تہٕ یُس زَن کہِ یِمن گاڈٕ رَٹنہٕ خٲطرٕ لاسن چھِ پرٛووایڈ کران، تَمہِ خٲطرٕ چھُ اکھ محکمہٕ اکھ، یَتھ زَن وَنان چھِ ڈِپارٹمنٹ آف فِشریٖز۔ یِمو لاسنو سۭتۍ تہِ چھِ سرکارس کٲفی آمدنی یِوان۔ یِمو اہم پٲداوارو علاوٕ چھِ وۄلرَس منٛز ندٕرۍ وۄپدان۔ بیٚیہِ چھُ اکھ بیٛاکھ اہم چیٖز، یُس زَن کہِ وۄلرَس منٛز وۄپدان، تَتھ چھِ وَنان ندٕرۍ۔ وۄلرَس منٛز چھُ یٲگی ٲبی جاناوارن ہُنٛد کٲفی تعداد تہِ آسان۔ تہٕ یِم زَن کہِ یٲگی ٲبی جاناوار چھِ، تِہُنٛد تہِ چھُ اَتھ منٛز اکھ کٲفی تعداد آسان۔ یِمن ٲبی جاناوارن چھِ بیوٚن بیوٚن قٕسم، مگر سارنٕے چھِ یہِ پَچھِن وَنان۔ قٕسم چھِ یِمن واریاہ تہٕ مگر اکثر چھِ یِمن، یُس زَن کہِ ناو چھُ یِمن سارنٕے وَننومُت، سُہ چھُ یِمن وَننہٕ پَچھِن۔ ندرٮ۪ن تہٕ پَچھنن ہٕنٛدِ شِکار سۭتۍ تہِ چھُ واریاہن لوٗکن اوزکہٕ میلان۔ تہٕ کینٛہہ لُکھ چھِ ندٕرۍ تہِ اَمہِ منٛز کھالان، پَتہٕ تِم کٕنان، تہٕ کینٛہہ چھِ یَچھَن ہُنٛد، یِمن پَچھنن ہُنٛد شِکار تہِ کران، تہٕ تَمہِ سۭتۍ تہِ چھُ واریاہن لُکن ہُنٛد رِزق پَکان۔ پٔچھِن چھِ والہٕ واش سۭتۍ تہِ رٹنہٕ یِوان تہٕ بندوٗقو سۭتۍ تہِ شِکار کرنہٕ یِوان۔ رٹنہٕ خٲطرٕ چھُ والہٕ واش تہٕ بندوٗقُک استعمال یِوان کرنہٕ۔ شِکارٮ۪ن ہٕنٛدِ لاسنہٕ پونٛسہٕ سۭتۍ تہِ چھِ محکمے رکھس اینڈ فارمزس کٲفی آمدنی یِوان۔ تہٕ یُس زَن کہِ یہِ شِکارَن ہٕنٛدِ خٲطرٕ لاسن چھِ پٮ۪وان بَناوٕنۍ، تَمہِ سۭتۍ تہِ چھُ یُس زَن کہِ ڈِپارٹمٮ۪نٛٹ آف رَکھٕز اینٛڈ فارمٕز چھُ، تِمَن تہِ چھِ اَمہِ سۭتۍ سٮ۪ٹھاہ اَکھ بوٚڑ اَکھ اِنکَم یِوان۔ وۄرَس أنٛدۍ أنٛدۍ چھِ تِم مٲدان تہِ موٗجوٗد، یِمَن منٛز کٲفی تعدادَس منٛز ویٖرِ وۄپداونہٕ چھِ یِوان۔ تہٕ کینٛہہ أنٛدۍ أنٛدۍ چھِ اَتھ تِم تہِ کینٛہہ مٲدان، تَتہِ چھِ یِوان وِرِ وۄپداونہٕ۔ ییٚتٮ۪ن بَڑٮ۪ن بَڑٮ۪ن وِرِ وارٮ۪ن چھِ نرسری تہِ وَنان۔ یِم ویٖرِ چھِ محکمَے جنگلات وۄپداوان۔ یِم زَن کینٛہہ وِرِ چھِ، یِم چھِ وۄپداوان کُس؟ Department of forest, forest department, جنگلاتُک محکمہٕ۔ یِہوٚے محکمہٕ چھُ اَتھ رٲچھ تہٕ راوَٹھ تہِ کران۔ ویٖر پٕلاٹ بالغ گٔژھِتھ چھِ یہِ ژَٹنٲوِتھ محکمَس کافی آمدنی حٲصِل سپدان۔ پَتہٕ ییٚلہِ یِم ویٖرِ چھِ بَجہِ گژھان، پَتہٕ یِم ژَٹان، پَتہٕ چھِ یِم کٕننہٕ یِوان تہٕ تَمہِ سۭتۍ چھُ یِمَن اَکھ بوٚڑ اَکھ اِنکَم یِوان۔ ویٖرِ لٔکرِ چھےٚ مٮ۪وٕ پیٹہِ تہٕ کرکٹ بیٹ بناونہٕ علاوٕ زالنس تہِ لگان۔ اکھ چھِ بناوان اَتھ تِم ژوٗنٛٹھۍ پیٹہِ وغیرہ، تہٕ بیٚیہِ چھِ اَتھ یِوان کرکٹ خٲطرٕ بیٹ تہِ بناونہٕ، تہٕ بیٚیہِ چھِ یہِ زالنس تہِ لگان۔ یِتھ پٲٹھۍ چھِ وۄلرس عوٲمی تہٕ سرکٲری سوٚتھرِس پٮ۪ٹھ سٮ۪ٹھاہ اہمیت۔ یِم سٲری چیٖز نظرِ تل تھٲوِتھ چھِ نیٚبرِم سٲلٲنۍ وۄلرُک سٲر کرنہٕ خٲطرٕ یژھِ تہٕ پژھِ سان یِوان۔ تِم سٲری چیٖز ییٚمہِ ساتہٕ نیٚبرِم لُکھ چھِ، تِم چھِ مدنظر تھٲوِتھ اَتھ وۄلرَس خٲطرٕ اور وِزِٹ کرنہٕ خٲطرٕ یِوان۔ یوٚتام اوس یہِ سون سبق، اُمید چھُ تۄہہِ آسہِ سمجھ آمُت۔ اِنشاء اللہ پگاہ کرو أسۍ اَمیُک سوال جواب سیشن۔ توٚتام دِیِو اِجازت، بِہِو خۄدایَس حوالہٕ۔